News 18 kis ground zero mas tuhund khair makdam unken chhe Maharajganj Bazras mas yus yetuk one of the oldest market chhe wa man yetken lukan his problem hi ki yetchin fire service station kehen yuhund vanun chhe ki ye chhe lagbag 200 vari pron old market और ये लगभग 250 to 300 shops बेचे लगभग 2 लाख पॉपुलेशन अगर ने फायर सर्विस स्टेशन जल्दी ही बनावनी ये लुकन गस वारिया प्रॉब्लम वलियो मजीद करो कथ ये शॉप कीपरन सत वो तुम वन क्या तुम वनु पन नाव मैं खुर्शीद अहमद नाव अस वन तो प्रॉब्लम क्या फायर सर्विस प्रॉब्लम कि ये 7 वरी ब्रो क्या फायर सर्विस तो सह न्यूक गवर्नमेंटन तन गई 2010 शायद 10 में 2010 में तन पे मुतलका हुकूमतन गसान तमाम कि ये करतो ये करो यतनस तम पे पता तम पे क्या अग 2 हिंड्रेंस दुकानदार मकान वालों बस कत शॉप्स बूझ लगभग 300 पे शॉप्स लगभग 2 लाख 3 लाख पॉपुलेशन जरूरी ये लोगन 2 लट नार फायर सर्विस अन 9 बाजार पे तम सात कम तम सात कि दह दे वारिया नार तम सात गो करोड़न मज नुकसान यहां कि फायर सर्विस अनु एकदम जल्दी पहम तुह क्या नाव मे नाव अयाज जहांगीर अयाज साहब क्या प्रॉब्लम ये प्रॉब्लम कि ये फायर स्टेशन कहें करे सठा कोशिश तमाम हुकूमत अरबाब इकतदार तुहद वसल सत एल जी सबस अपील करा कि ये लगत यह फायर स्टेशन ये लगत जल्द से जल्द कम ताकि ये दिरेना मांग इलाक यह पूर थोड़ा वन तो मार्केटस मुतलिक ये मार्केट 19वीं सदी में अवाइलस महाराजा प्रताप सिंह बनोमुत यथ मार्केटस स्टॉक एक्सचेंज खसियत ये पे पूरे सेंट्रल एशिया इंडिया पाकिस्तान तमाम जायन गसान मगर यम हुकूमत आई 1987 पे वुन तान तमो सारे कोर यह इलाक नजरअंदाज नतीज गो ये कि यह स्मार्ट सिटी मज वन तो करो या करो टेम मगर आज तक कोर स्मार्ट सिटी तहत ये इलाक पर्टिकुलरली कहीं ये भेदभाव कर तुंद वसात सत अपील कर कि सी दिरेना मांग फायर स्टेशन यह गो जल्द से जल्द अमिच कम गो शुरू तो बाकी नहीं अगर ये प्रॉब्लम क्या फायर सर मतलब नार लगान क्या प्रॉब्लम तुम कत पे पे बुलाना अगर यपर कि अल्लाह कर नार पे नवाबाज पे अन्न या बटमालों पे अन्न पचम लटि गो यपर कि रहबाब साहब नश हेतु नार ज फैटलिटीज गई जन लेडी ब्या जिंद दे तम वजह गो यह कि फायर सर्विस लोग टाइम तोतान इनस तान तो अगर ये पे लगन 5 मिनट चूंकि बे गुंजान आबाद आलाक ये ज्यादा वुडन स्ट्रक्चर्स ये अगर नार 5 मिनटन मज फैलान ये 5 मिनटन मज गेम आसान सारे ये फायर स्टेशन दस्ती आसन तम कि अपील कर ये आसन फायर स्टेशन अच्छा वारियन शॉपकीपरन वन कि टैक्स दिवान तमिक रिटर्न तुम चीज़ों पे बना मानी तुम हस्पताल गो या फायर सर्विस गो अहन वह वर्ल्ड ओवर वन यह प्रोसीजर कि लोकल टैक्स गवर्नमेंट पे तम वापस लुकन हंद बहबूदी पे खर्च कर मगर अफसोस यह ट्रेड मंडी महाराजगंज ये जन गवर्नमेंट करोड़ बद रुपये टैक्स दिवान मगर ये कुन तवज्जो दिवान कहें तुम वो सोरे ये खस्ता हालत बिल्डिंगन गम वन हेरिटेज मार्केट बनाओ स्मार्ट सिटी तहत करो या मगर आज तक वो ऑन ग्राउंड कहीं ना आज तक जहाँ ऑन बोर्ड निवान कि पृछान तो लोकल ये इनहेबिटेंट तो क्या बकार ओर पे थोपान क्या कर कुन ग्राउंडस पे पाई जरूरत क्या अगर अस नश यहन पृछान सन एडवाइस तहन चूंकि ये लोकल ये बिहित वन क्या कर आज तक कोर कहें फायर सर्विस वालों ना क्या फायर सर्विस वाले अत सेंक्शन तुम सोरे गुम मगर कम लगात कहें सो गवर्नमेंट सी पाई क्या लगान गवर्नमेंट कम थैंक यू ये तो ये लुकन यह वन कि ये ज़्यादा पॉपुलेशन हेरिटेज मार्केट ये ज़्यादा वुडन स्ट्रक्चर खुदा रचन अगर ये नार लगे यह जल्दी ये फैलित वन वो इंतजामिया कि तुम कर फायर सर्विस स्टेशन स्टार्ट कैमरामैन फिरोज वानिया सत सरोश कफील न्यूज़ 18 जम्मू कश्मीर लद्दाख थमाचलस मज तुहद खैर मकदम तो बहुत तुहद मेज़बान सईद मंजूर जम्मू कश्मीरस मज आव प्रॉपर्टी टैक्स नाफिज कर तो अत पे अगर वो अत मुखालफत गसान हर तरफ अत मुखालफत गसान पोलिटिकल एक्टिविस्ट शेख अब्दुल रशीद मौजूद इन सत करो कत वन यह प्रॉपर्टी टैक्स लागू गो अम कुछ सूरत हाल सपद पैद ये जम्मू कश्मीरस मज खैर मकदम तुहद सैनिस प्रोग्राम रशीद साहब बुनियादी बीजेपी एजेंडा मे वो पत्म लट
میڈیا برو کن بی جے پی ایجنڈا یہ ریاست جموں کشمیر لُکھ تنگ کریں یمن پہ سختی کریں تو یم دباوس تل ان یہ ایجنڈا تو ریاست جموں کشمیر یس زن یہ سر زمین یہ بنومت یہ نوآبادیتی نظام یژھان یہ قائم کرن اور اوکی یم زن یم کالے قوانین ونان لکن تنگ کرنے خاطر تاکہ یہ گژھِ پرٛٮ۪تھ لحاظ کٲشِر محتاج گژھٕنۍ نتہٕ زمین سٲنۍ اور اسی پہ ٹیکس مسلط کرنے اورک آمت یہ خدا کے لیے ہمیں یہ زمین نہیں دی گئی ہے یہ خیرات مز بیچمت کی یہ سن زمین اور ٹیکس منگنے پراپرٹی ٹیکس اس زن بالکل ناانصافی اس زن بالکل سہ قانون آو لاگو کرنے یم زن ریاست جموں کشمیر کن لکن زبردست پریشانی پہ وتراؤن یم کی زن ریاست جموں کشمیر لُکھ سٹھا پریشان گژھن تکیازِ یت غربت یہ میٹروپالٹین سٹی ون کی دلی ہند پہ دپان یو ٹی ہسا گئی تو بس یہ غریبی ہند لٲنہِ بۄن لُکھ یہ پنٕنۍ زندگی بسر کران اس لیے یہ ٹیکس دیُن محال کتھا اور مے باسان اگر ونکس پنہ طور وچھو یہ کہین تہ ٹیکس دنس لائق یہ ونکس ژوٹ زٹ میٹ پور ون یہ ریاست مز کی لکن تم کت ہن ٹیکس دت میون ون یت بہ کر گزارش سی پارٹین تہ سیاسی لیڈرن تمن تہ پزِ ونکس یکجٹ گژھن اور یمن کالے قوانین خلاف یمن قانون خلاف پزِ تمن آواز تلن تکیازِ اس کٲشرس پزِ نہٕ ونکس سۄ شتر مرغ کی چال یعنی سیکمل سن کل تو دپہ بہ بچوس نہ تمہ سمس خطر مرنک تکیازِ سہ بنہ شکار تیل اس لیے مے باسان ونکس ضرورت چاہے کانٛہہ تہ یہ لوکل پارٹی آسہِ یا کانٛہہ تہ سیاسی پُلٹِکل لیڈر آسہِ تمن پزِ بالکل یونائٹ گژھُن متحد گژھُن تو یتھن قوانین خلاف پزِ تمن کمر بست گژھُن یتھن قانون خلاف لڑن یم سۭتۍ ریاست جموں کشمیر کین لکن پریشانی غربت نقصان باقی چیز پہ وتراؤن مے باسان یہ سانہ خاطر صحیح کی یہ صحیح قدم کی بلکہ یہ ریاست جموں کشمیر کین لکن ست جنگ لڑنے یہ مرکزی سرکار تو یتک ایل جی ایڈمنسٹریشن یس زن ریاست جموں کشمیر کین لکن ست یہ جنگ ہیو لڑان یہ جنگی صورت حال ہش پید کران تمہ آئی تمہ آئی قانون کران لاگو تمہ آئی رولز بدلاؤ یہ تسلیم کی یہ یتکس قاشرس عوامس تسلیم کی یم کالے قوانین تمن خوش گھر تی ٹھونسن اس پہ یہ ریاست جموں کشمیر یہ سٹیٹ یہ ماننے ہندوستان تاج ماننے اور ات تاجس کھلواڑ کرنے صرف مقصد پنس ایجنڈاہس پہ کاروٲیی نبر ووٹ زین ہندوستانس مز الیکشن زین مے تران فکر کٲشر کم گناہ کٔرمٕتۍ ہندوستانس ست یہ ایکسیشن کورمُت الحاق کورمُت کٲشر ہندوستانس ست اور تمہ الحاق مقصد یتُے ریاست جموں کشمیر مز گژھِ ترقی گژھٕنۍ ریاست جموں کشمیر مز گژھِ بے روزگاری ختم گژھٕنۍ ریاست جموں کشمیر گژھِ بنٕنۍ اکھ فعال سٹیٹ مگر تُہۍ وٕچھِو پرٛٮ۪تھ اندٕ آیہِ ونکس غربت تہِ آیہِ نوکری تہِ مۄکلے ییٚتہِ کٮ۪ن لُکن تعلیٖم تہِ مۄکلے بجلی فیسس روز بز روز اضافہٕ مگر بجلی چھنہٕ کُنے تُہۍ وٕچھِو کوٚت وٲژ ریاست جموں کشمیر ییٚتِکۍ لُکھ کِتھ پٲٹھۍ چھِ ونکس پریشان ییٚتہِ کٮ۪ن لُکن چھُنہٕ روزگار ییٚتہِ کٮ۪ن لُکن چھُنہٕ کاربار ییٚتہِ کٮ۪ن لُکن چھنہٕ تعلیٖم ییٚتہِ کٮ۪ن لُکن چھُنہٕ صحیح علاج ملان ییٚتہِ کٮ۪ن لُکن چھنہٕ وُنہِ چند تریش پوٗرٕ ملان ییٚتہِ کٮ۪ن لُکن چھنہٕ پوٗرٕ سڑکہٕ ونکس ییٚتہِ کٮ۪ن لُکن چھنہٕ وُنہِ پرٛٮ۪تھ جایہِ بجلی واتان ییٚتہِ کٮ۪ن لُکن چھنہٕ ونکس سڑکہٕ واتان مگر کالے قوانین دِیو سا پراپرٹی ٹیکسس پہ کار بند یم چھنہٕ ترقی ہندس روڈ میپس پہ کار بند کی سٹھا شکریہ تہد شیخ عبدالرشید اس موجود یہ ون یہ کہ اس ٹیکس جموں کشمیر تر صورت حالس مز کی ونکن پراپرٹی ٹیکس برت ہوں ون یہ کہ مطلب
یہ معاشی حالات جموں کشمیر سو سٹھا خراب حکومتس پز ات پہ سہ توجہ دن کہ تاکہ یہ ٹیکس گوس لاگو گھن جموں کشمیر مز کی وچو سعید منظور نیوز 18 جموں کشمیر لداخ ہماچل خاطر ترال پہ ناظرین گراؤنڈ زیرو کس شمارس مجھ تہد خیر مقدم بہت متاثر قادری ناظرین آج کرو کت سیاسی صورت حال پہ سپدم چاہے ڈیمولوشن ڈرائیو پتہ یا موجود یس الیکشن ٹرنڈس یا ات پہ زن اپوزیشن زور دان الیکشنز گھن گھن تو جنوبی کشمیر مز یا اوور آل مز کیا پولیٹیکل سینیریو ونکس تو پی ڈی پی کیا رول ونکس ات پہ کت کرنے خاطر ونکس موجود پی ڈی پی سپوکس پرسن سید اقبال طاہر طاہر صاحب خیر مقدم تہد تھی ورنو کیا تہ باسان ونکس کیا نویت پولیٹیکل سینیریو اگر وچو اوور آل جموں کشمیر سہ کیا وچو اگر تھی نظر ژۄپٲرۍ دورٲیِو کُنہِ تہِ ڈِسٹرکس وچو جموں چاہے جوم وچو چاہے کٔشیٖر وچو ژۄپٲرۍ چھِ لُکھ پریشان مُصیبتس منٛز چھِ آمٕتۍ ہٮ۪نہٕ 2019 منٛز ییٚمہِ ساتہٕ یِمو ایبروگیشن کوٚر تمہِ ساتہٕ ووٚن یِمو ہے ییٚتہِ گژھِ اَمُن ییٚتہِ ہسا گژھِ نٔوٕے ترقی مگر اَسہِ وُچھ کہ 2019 پتہٕ ہر دۄہ چھُ ییٚتہِ کانٛہہ نتہٕ کانٛہہ حُکُم نام یِوان کرنہٕ ییٚمیُک مقصد خٲلی تہٕ خٲلی مقصد چھُ یِم زن جموں کشمیر لُکھ چھِ یِم کِتھ کٔنۍ یِن دباونہٕ یِہنٛز آواز کِتھ کٔنۍ یی دباونہٕ یِم کِتھ کٔنۍ گژھن غریٖب سے غریٖب تر یِم کِتھ کٔنۍ یِہنٛز نوکری یِمو آیہِ کھٮ۪نہٕ یِہنٛز زٔمیٖن آیہِ کھٮ۪نہٕ یتھ حدس تام تُہۍ چھِو وٕچھان ڈیمولیشن ڈرایو آو کرنہٕ یتھ منٛز زن غریٖب سے غریٖب تر أمیٖر سے أمیٖر تر آو تٔمۍ سٕنٛز ملکیت تٔمۍ سٕنٛز زٔمیٖن تٔمۍ سٕنٛز جایداد آیہِ تباہ بسوار کرنہٕ مقصد چھُ یِمن یی کُنہِ طریٖقہٕ یِم زن جموں کشمیر لُکھ چھِ یِم گٔژھۍ سڑکن پٮ۪ٹھ واتٕنۍ یِم گٔژھۍ یِمن سلمز پٲٹھۍ روزٕنۍ تہٕ یِم گٔژھۍ یِمن کٲشِر پٲٹھۍ کرہن یِہُنٛد یہِ نیست نابود کرہن مگر ونکس اگر وچھو سرکارُک یہ دعویٰ ڈیمولیشن ڈرائیو یس سہ ہسا آیہِ رُکاونہٕ آیہِ امہِ وجہ کِنۍ غریٖب غُربات گژھن نہٕ مُتٲثر سپدٕنۍ کینٛہہ تہٕ تُہۍ کوٗتاہ اصل قدم چھِو سمجھان یہِ تُہۍ چھِوا مانان یہِ چھِ واقعی طور سُہ قدم یُس زن غریٖبن یا مخلوق الحال یِم نفر چھِ تِہنٛدِس حقس منٛز کِنہٕ یہِ چھُ سیٲسی ٹرنڈا تۄہہِ وٕچھوٕ یِمو کوٚر نہٕ یِم زن مہاراجہ وقتٕکۍ چھِ کینٛہہ پراپرٹی تِہنٛدۍ کاغذ تِم کٔرۍ نہٕ یِمو ایکسیپٹ کوٹٕکۍ آرڈر کٔرۍ نہٕ یِمو ایکسیپٹ یُس زن آواز تُل ییٚتہِ کیو لُکو خاص کر پی ڈی پی ین یُس زن اکھ آواز تُل اتھ ظُلمس خلاف باقٕے پُلٹِکل پارٹیو تہِ تُل اتھ مُتعلق شور اِوٕن یِم زن بی جے پی یِکۍ پنٕنۍ نفر تہِ تِمو تہِ تُل اتھ خلاف شور اتھ دباوس تحت آیہِ یہِ سرکار تیٚلی کوٚر یِمو یہِ ڈرایو ییٚتہِ بنٛد مگر اسہِ چھُ پوٗرٕ شک یہِ چھُ مشکوٗک یہِ چھنہٕ پاے یہِ کمہِ ساتہٕ گژھِ بیٚیہِ سٹارٹ أسۍ چھِ سارنٕے کٲشرٮ۪ن ونان یۄس زن ییٚتِچ زٔمیٖن چھِ یہِ چھِ جموں کشمیٖر کٮ۪ن لُکن ہٕنٛز یہِ چھنہٕ بیٚیِس کٲنٛسہِ ہٕنٛز کینٛہہ یہِ چھِ سرکارن باضٲبطہٕ قونوٗنس حساب روٗلز حساب الاٹ آمٕژ کرنہٕ تہٕ لہذا سرکارس پزِ یہِ دھیان تھاوُن کہ لُکھ چھِ پریشان لُکن چھِ شرارت یہِ نہٕ تیُتھ کینٛہہ ییٚتہِ ماحول کریٹ گژھِ یتھ نہٕ پگاہ سرکار ہیٚکہِ نہٕ رُکٲیِتھ کینٛہہ محبوب مفتی صاحب کرو تۄہہِ کتھ تہٕ اکثر و بیشتر چھِ تِم یی ونان زِ سرکار پالسی ہسا چھِ تِم ہسا چھِ غریٖب کُش یا عوام کُش پالسی تہٕ پی ڈی پی یُک تہِ چھُ اکھ رول بنان یا اپوزِشن پارٹیٖزن ہُنٛد تہِ چھُ اکھ رول بنان زِ گورمنٹس چلہِ ہن شانہ بشانہ پکہِ ہن تِمن سۭتۍ تاکہِ یُس زن اوور آل اگر سوشل بینِفٹٕچ کتھ کرو سُہ یی ہے تہٕ تۄہہِ چھا باسان زیادٕ چھِ تنقیٖدٕے گژھان تہٕ تنقیٖد برایہِ تعمیٖر چھنہٕ گژھان کینٛہہ وٕچھ سا جمہوٗرِیتس منٛز چھِ ذمہٕ دٲری یۄس زن اپوزِشن تمِچ ذمہٕ دٲری چھِ تِم تُلن لُکن ہٕنٛدۍ مسلہٕ مسٲیل تِم کرن لُکن ہٕنٛز کتھ اسہِ چھنہٕ ییٚتٮ۪ن حکوٗمت خۄش یا ناراض کرٕنۍ کینٛہہ سٲنۍ کٲم چھِ یُس زن لُکن پٮ۪ٹھ ظُلم یِوان کرنہٕ یُس لُکن سۭتۍ غلط چھُ یِوان کرنہٕ تتھ مُتعلق آواز تُلٕنۍ أسۍ چھِ بڑٕ سنجیدگی سان بڑٕ ایٖماندٲری سان سۄ کتھ تُلان پیٖسفُل طٔریٖقس منٛز کانسٹیوٗشنل سکیٖم تتھ دٲیرس تام تمہِ حساب چھِ أسۍ پنٕنۍ لُکن ہٕنٛز کتھ کران اسہِ چھِ باسان کہ اگر اکھ کنسٹرکٹیو اپوزِشن چھِ أسۍ سٲنۍ ذمہٕ دٲری چھِ یہِ کتھ تُلٕنۍ تتھ سرکار نیچرلی سرکار تتھ یی نہٕ پسنٛد ییٚلہِ أسۍ لُکن ہٕنٛز کتھ کرو مگر أسۍ چھُنہٕ تتھ کُن وٕچھان کینٛہہ اسہِ چھُ لُکن ہُنٛد درد اسہِ چھِ لُکن ہٕنٛز پریشٲنی تہٕ سٲنۍ ذمہٕ دٲری چھِ یہِ پریشٲنی ہاے لایٹ کرٕنۍ تہٕ موجوٗد سیٲسی صوٗرت حال کیاہ چھُو تُہۍ سمجھان ونکس اگر أسۍ وٕچھو الیکشنٕچ تہِ وۄنۍ آو واریاہ لٹہِ کرے یہِ ہسا کوٗشش اپوزِشنن تہِ یا لُکن ہٕنٛز تہِ چھِ یِہے خواہش اکھ گورمنٹ گٔژھ یِنۍ جمہوٗری گورمنٹ تہٕ تُہۍ کیاہ چھِو سمجھان پی ڈی پی یِچ کیاہ روزِ کوٗشش اکہِ طرفہٕ چھِ پی ڈی پی ونان یہِ الیکشن چھُنہٕ مانے تھاوان کِہینۍ بیٚیہِ طرفہٕ چھِ پی ڈی پی ونان نہ حظ الیکشن گژھن گژھٕنۍ نہ اسہِ ووٚن نہٕ زانٛہہ کہِ ایلیکشن چھُنہٕ مانے تھاوان کینٛہہ أسۍ چھِ سون مُلک چھُ اکھ جمہوٗری مُلک سون کانسٹیوٗشن چھُ گیرنٹی کران ڈیموکریسی چھُ بیسک پرنسپل سانہِ کانسٹیوٗشنُک أسۍ چھِ ونان کہِ ییٚتہِ یِتھ کٔنۍ حکوٗمت چھِ یِوان چلاونہٕ
یہ ایل جی حکومت حکومت یس زن لکن نش اکاؤنٹیبل کی نیچرلی ہمیشہ یس زن پاپولر گورنمنٹ سہ ہمیشہ اکاؤنٹیبل کی مسئلہ گھن تمہ ذریعہ رِزالو مگر یہ ونان یسن کہ یہ مسائل یم زن نارمل ڈے ٹو ڈے مسائلو کھت بڑ مثال مسئلہ کشمیر مثال یہ امن یوتان سی رِزالو کر یوتان تکن دھیان یہ دن توتان یہ امن آشتی گھت کی پی ڈی پی کیا تھی وچان موجود ساخت کیا حالانکہ یہ پہ کوشش آئی کرنے محبوبہ جی تھی ونان اکثر و بیشتر پی ڈی پی ہسا بکھرو تک کیا وجوہات سہ ونان تو ونکس کیا تھی باسان پی ڈی پی کۭژاہ مضبوط گراؤنڈ لیولہ پہ حالانکہ تم لیڈرز تم فیسز کی آئیڈینٹی کرائسز کن جائے تو کیا تھی باسان اخ پارٹی گئی مضبوط تیل سا لکن ہند دلن مز یوتان سون تعلق لکن ہندن دلن من پی ڈی پی سہ واحد جماعت اس زن ظلم یہ زن جبر یہ زن پریشانی یہ زن پکڑ دکڑ تر متعلق صرف پی ڈی پی بہترین پارٹی تو بہترین طریقس من سہ آواز تلن پور یہ یقین پنہ جائے کہ یس تہ پارٹی لکن ہز کت کر یس تہ پارٹی لکن ہند دردچ داستان واتنائے تر کرن لوگ ہمیشہ ساتھ الیکشن من باسان تہذ کارکردگی روز اطمینان بخش مے باسان ونکس پزِ اسہِ وٕچھُن ییٚتیُک ماحول کیاہ چھُ تہٕ سون اینرجی تہٕ سون دھیان گژھِ اتھ کُن گژھُن کہ کِتھ کٔنۍ گژھِ یہِ ماحول ییٚتہِ چینج کِتھ کٔنۍ میلہِ ییٚتہِ لُکن نرمی کِتھ کٔنۍ گژھِ ییٚتہِ پُرامُن ماحول کریٹ الیکشن ٹھیک ییٚمہِ ساتہٕ ڈکلیئر یِن کرنہٕ أسۍ کرو تتھ منٛز شُروٗع تو پی ڈی پی سپوکس پرسن ایڈوکیٹ سید اقبال طاہر صٲب یِہُنٛد زن یہ ون یۄس زن انہدامی کاروٲیی اگر حکومتن رُکو مگر ات پٮ۪ٹھ تہِ چھُنہٕ بروسہٕ کرُن کینٛہہ زِ یہِ کاروٲیی گژھِ نہٕ بیٚیہِ اکہِ پھِرِ سٹارٹ تہٕ ییٚمہِ کِنۍ زن بیٚیہِ یِہُنٛد ونُن چھُ زِ ییٚتہِ کٮ۪ن لُکن چھِ گوٚو ناگوٚو مُشکلات تہٕ بیٚیہِ چھُ یِہُنٛد یِہے دعوا زِ پی ڈی پی ہسا چھِ سرگرم پارٹی اکھ مضبوٗط ساختہٕ سان ونکس تہِ سیٲسی میدانس منٛز تہٕ پی ڈی پی یُک ہسا چھُ اکھ سیٲسی ساختہٕ سیٲسی اثر رسوٗخ سُہ ہسا چھُ وُنہِ تہِ قٲیِم و دٲیِم نیوز ایٹین کشمیر کے گراؤنڈ رپورٹ سے تہد خیر مقدم بہت تہد میزبان جاوید بٹ معلوم ونکس مامر کس ٹھیکر پتی پہ نیشنل ہائی وے سری نگر لداخ گھان ات پہ خالی آسان 300 فٹ مگر یہ تھوڑا تھزر سے گام یت من 300 چول یت من پرابلم بڑ بار اس من سڑکہ ہز رسائی یوتان سڑک کہین پگڈین پہ پہ پکن تو یہ مطالبات تو کرو ونکس سرپنچ ایسوسیشن پریزیڈنٹ نذیر احمد رینا صاحب تو بیٚیہِ باقی بشکندر تک کرو کت پرژھو کہ کم معاملات کم مشکلات درپیش نذیر صاحب تہد خیر مقدم تھی ورنو یت گامس متعلق یہ کتیا چولہ تو بیٚیہِ کیا مشکلات السلام علیکم ورحمۃ اللہ وبرکاتہ بہت سٹھا خیر مقدم کران کہ تہندس یتھ پروگرامس کہ تُہۍ یور اس غریبن نشن سٲنۍ آواز واتہِ اعلیٰ حکامن تامتھ مےٚ حظ چھُ ناو نذیر احمد رینا بہٕ چھُس روزان مامر بہٕ چھُس مامر سرپنچ مامر اے اَسہِ حظ چھِ پرابلم کہ یُس یہِ ٹھِکرِ پتی ییٚتٮ۪س کھڑا ونکیٚنس چھِ یتھ چھُ ناو ٹھِکرِ پتی یہِ چھُ معاملُک اکھ یِم چھِ 3 وارڈ یِمن 3 وارڈن منٛز چھُ میکسِمم روزان ایس ٹی لُکھ مگر نہ چھُ یِمن سکوٗل نہ چھُ یِمن آبُک کانٛہہ بندوبست یِم زن اِرگیشن یِم کرہن بِچارٕ یِمن چھُنہٕ اِرگیشنُک کانٛہہ بندوبست کِہینۍ دوٚیِم چھُنہٕ یِمن بِچارن یور سڑکہِ ہُنٛد زیادٕ کھۄتہٕ بٔڑ پرابلم چھےٚ ہیلتھ سینٹر چھُنہٕ کِہینۍ ڈسپینسری چھنہٕ کِہینۍ یہ حظ یہ پنچایت گھر چھُنہٕ کِہینۍ تمہِ علاوٕ چھُنہٕ اَسہِ ساروی کھۄتہٕ بٔڑ پرابلم چھِ اَسہِ 2 چیٖز چھِ اکھ چھُنہٕ اَسہِ سکوٗل بیٚیہِ چھنہٕ اَسہِ سڑک سڑکہِ خٲطرٕ یِم حظ نریگاہس منٛز چھِ یا 14 FC چھِ یا یہ حظ یہ کیپیکس بجٹس منٛز پونٛسہٕ اَسہِ کینٛہہ یِوان چھِ لۄکچہِ لۄکچہِ وتہٕ یِم آسہٕ تِم بنایہِ اَسہِ لۄکٕٹۍ لۄکٕٹۍ فُٹ پاتھ بنٲے مگر ییٚمہِ ساتہٕ ییٚتہِ کانٛہہ حٲدثہٕ گژھان چھُ چاہے نار وٲرۍدات آسہِ یا کانٛہہ ڈیلؤری کیس آسہِ ڈیلؤری کیس منٛز چھِ میکسِمم اَسہِ 2-3 کوٚرمٕژ تتھ منٛز چھِ ڈیتھ گٔمژٕ یِمن حظ ہسپتال ہیٚکہِ نہٕ واتنٲیِتھ کینٛہہ دوٚیِم چھُ یہِ تۄہہِ پتہٕ کنۍ یپٲرۍ اگر تُہۍ ہٲیِو کیمرا مین اُکُن گژھِ تٔمِس چھُ ناو وزیٖر احمد ٹھیٖکری مٲلِس چھُ ناو صوبہ ٹھیٖکری تٔمِس حظ توٚت پرٲرِس مکانہٕ یوٚتامتھ ژوٚک تامتھ تٔمِس صاف گوٚو توٚتامتھ ہیٚکہِ نہٕ توٚت فایر بریگیڈ وٲتِتھ سون مطالبہٕ چھُ تُہنٛدِ تھروٗ تُہنٛدِ مادھیم گوٚژھ یہِ کتھ اعلیٰ حکامن تام واتٕنۍ کہ ٹھِکری پٔتی ہٕنٛدۍ لُکھ تہِ چھِ بسان ہندوستانس منٛزٕے أسۍ تہِ چھِ ہندوستٲنی أسۍ تہِ چھِ ییٚتِکۍ روزن وٲلۍ بسکِندار چھِ أسۍ تہِ چھِ تُہنٛدۍ ووٹر أسۍ تہِ چھِ تُہنٛد یہ حظ یہ ییٚتِکۍ روزن وٲلۍ سٲنۍ فریاد چھِ تُہنٛدِ مادھیم اگر اعلیٰ حکامن تام واتہِ ہے اَسہِ گٔژھ سڑک بنٕنۍ اَسہِ گوٚژھ سکوٗل بنُن اَسہِ گوٚژھ پنچایت گھر بنُن بیٚیہِ گوٚژھ اَسہِ اِرگیشن خٲطرٕ کانٛہہ آبُک بندوبست گژھُن اِرگیشن کنال چھُ اَسہِ پٔتۍ کِنۍ تتھ چھُ یہ حظ یہ حیدر کنال ناو مگر سُہ آب چھُ یِوان گنہِ پٮ۪ٹھ مامر گامس تامتھ تمہِ برونٛٹھ چھُنہٕ سُہ آب گژھان کِہینۍ یُس ٹھِکری پٔتی چھُ یہِ تقریٖبن 2-3 کِلوٗمیٖٹر چھُ یہِ فٲصلہٕ یِمن چھُنہٕ اِرگیشن کنال تتھ چھُ آسان ژٔٹِتھ مامرٕ آب پتہٕ چھُ مامرٕ پتہٕ بیاکھ سیکشن تِمن ٹھیوٗنۍ پٮ۪ٹھ ٹھینِس گامس چھُ
خطر کنال آب یوان بجلی کنال پہ مگر یہ ایریا روزان یہ آب خطر بڑ پریشان اریگیشن کہین ات کران آب ژٹتھ آب اریگیشن علاوہ اگر نار مار گژھان اچھن آب بندس کی اگر تک کنال تہ آب آسہ وندس یا ؤریس اگر خدا رچھن آب یہ نار لگہ اچھن آب بندس گژھان نلکن آب شکر گزار واٹر ورک بن آب مگر اریگیشن آب کھین کیاز کنال ژٹتھ ورکس ؤریس آز ات آب ژٹتھ زیادہ پرابلم نیشنل ہائی وے کھت ہیور حظ تقریباً زیادہ کھت زیادہ آس 1 کلومیٹر مگر ات بالکل ہل ایریا ات ہکان 5 کلو لوڈ ہیت انسان کھسِتھ یمن لکن یہ ایس ٹی والن آئی کیس دت گورمنٹن تمو بچارن اگر رۄپیہِ لچھ یا رۄپیہِ 1.5 لچھ توٚر تمن لوگ تتھ لچھ رۄپیہِ میٹیریل ہیور کھالنس سیرِ اننس ٹیٖن اننس سیٚکھ اننس باجر اننس کیازِ یُس ہر کانٛہہ چیٖز پیٚو گُرِس پٮ۪ٹھ انُن اگر ہسا بیمار گژھان کانٛہہ بُزرگ یا ڈیلوری کیس گژھان گُرِس پٮ۪ٹھ پیٚوان کھالُن ڈانٛچہِ پٮ۪ٹھ پیٚوان کھالُن نیشنل ہائی ویس پٮ۪ٹھ والُن گاڑی بندوبست چھُنہٕ گژھان اَسہِ کِہیٖنۍ یہِ چھِ اَسہِ تُہنٛدِ مادھیم گورمنٹس یہِ اپیٖل کہِ اَسہِ یِم ڈِمانڈ 4 چھِ خاص ڈِمانڈ چھِ سٲنۍ سڑک دوٚیِم ڈِمانڈ چھِ سٲنۍ سکوٗل ترٛیٚیِم ڈِمانڈ سٲنۍ ڈِسپنسری ژوٗرِم ڈِمانڈ چھِ اَسہِ اِرِگیشن خٲطرٕ آب آسُن یہ سڑک سڑکہ ہز کت کر کہ یپر یت موقع سڑک نیرنس اہن یہ فی الحال سڑک کہ پگڈنڈی ات کا مشکلات کیا یس یہ پگڈنڈی جناب علی یہ بنومت صرف فٹ پاتھ مگر ات ہکان زیادہ کھۄتہٕ زیادہ انسان پٔکِتھ یا چاروٲے پٔکِتھ اس چاروٲے یم رچھان چاروٲے تم صرف گرن منٛز اندر بند تھٲمٕتۍ کیٛازِ اگر أسۍ تِم بالس نموکھ جنگلس نموکھ اس چھنہٕ تمن خٲطرٕ وتھ کِہیٖنۍ أسۍ چھِ واریاہ مجبوٗر سڑکہِ خٲطرٕ أسۍ انہو گٲڑۍ یوٚت یا أسۍ یِم چاروٲے سٲنۍ چھِ یِم گژھان جنگلس کُن اس چھنہٕ تور کِژھ تہِ وتھ کِہیٖنۍ اس چھِ وتھ ژۄپٲرۍ حظ بند وۄنۍ چھُ تُہُنٛد مُطالبہٕ کہِ گۄڈٕ گٔژھ سڑکٕے آسٕنۍ اہن حظ ساروی کھۄتہٕ بہتریٖن چھُ مےٚ باسان دُنیاہس منٛز ساروی کھۄتہٕ بہتریٖن چیٖز آز چھُ زندگی منٛز ساروی کھۄتہٕ اہم چیٖز سۄ گٔژھ سڑک مگر سۄ چھنہٕ اَسہِ أسۍ حظ چھِ ہر وقتہٕ ییٚلہِ تہِ کانٛہہ حکوٗمت آیہِ اَسہِ کٔر التجا اَسہِ کٔر درخاست اَسہِ دِژ اَسہِ حظ کوٚر واریاہ کینٛہہ مگر مُصیبت چھُ اَسہِ مےٚ باسان أسۍ چھِ پتھ کھورِ لُکھ أسۍ چھِ پتھ کھورِ علاقس منٛز بسان یتھ مامرس منٛز ٹھِگری پٔتی منٛز سون گام حظ دِتُکھ ایس ٹی یس منٛز ٲسِتھ تہِ مامر گامس منٛز چھُ ایس ٹی تہِ واریاہ 4 وارڈ 3 وارڈ چھِ 4 وارڈ چھِ کٲشِر تہِ مگر یہِ سون گام حظ دِتُکھ یہِ حظ یہِ ٹوٗرزمس منٛز مگر بہٕ چھُس دپان ٹوٗرزمس منٛز یہِ تہِ ٲسِتھ چھنہٕ اَسہِ سڑک حظ کِہیٖنۍ بہرحال شکریہ تُہُنٛد نذیٖر صٲب تہٕ نذیٖر صٲبن ووٚن کم مُشکلات چھِ درپیش یِمن اَسہِ چھِ وۄمید کہِ یِم ارباب اقتدار چھِ تِم تہِ بوزن یِہنٛز مُشکلات کیٛاہ چھِ تہٕ تمیُک کرن جلد از جلد عذاب جاوید بٹ نیوز 18 گاندربل نیوز 18 جموں کشمیر لداخ ہماچلس مز تہد خیر مقدم بہٕ منیر حسین ہُرا ونکس چھُس بہٕ موجود نالے فیروز پوراہس پٮ۪ٹھ یعنی یُس تاریخی نالہٕ چھُ یتھ منٛز کرور بٔدۍ لوٗکھ یِم چھِ تِم چھِ أتھۍ نالے فیروز پوٗرُک آب استعمال کران مگر بدقسمتی سبب پٔتمیو 15 دۄہو پٮ۪ٹھ چھُ یہِ آب یُس یہِ نالے فیروز پوٗرُک چھُ واریاہ گنٛدٕ گوٚمُت یِتھ کٔنۍ زن ییٚتہِ لوٗکھ شِکایت تہِ کران چھِ ہیٚرِ ہسا چھُ یُس پنڈرِ پٮ۪ٹھ اوٚبُر تامتھ نالہٕ چھُ تتہِ ہسا چھِ کینٛہہ ڈوزٲرٕس لٔگِتھ اتھ منٛز اتھ نالس منٛز تِم چھِ باجر کڑان تہٕ تِہنٛدِ ذٔریعہٕ تہِ چھُ یہِ آب گنٛدٕ گژھان تہٕ یُس اتھ نالے فیروز پوٗرس پٮ۪ٹھ ماگمہٕ پٮ۪ٹھٕ بۄن کُن پٹن کُن یۄس آبٲدی چھِ تقریٖبن لچھِ بوٚد لوٗکھ چھِ یِم رہٲیِش چھِ ییٚتہِ أنٛدۍ پٔکۍ اتھ نالس بسان چھِ تِم چھِ یِہے آب یعنی چنہٕ خٲطرٕ تہِ استعمال کران تہٕ باقٕے چیٖزو خٲطرٕ تہِ استعمال کران تہٕ تِم چھِ وُنکیٚس تامتھ چنہٕ آب نِش تہِ محروٗم یُس نلکہٕ آب وُنکیٚس فراہم یِوان کرنہٕ چھُ تہٕ یِم لوٗکھ چھِ الزام لگاوان زِ اگر ہسا اہنٛدِ ذٔریعہٕ یِم ڈوزٲرٕس لٲگِتھ چھِ تِہنٛدِ ذٔریعہٕ اگر یہِ آب گنٛدٕ گژھان چھُ تہٕ تِمن تہِ پزِ سرکارس پتہٕ اتھ پٮ۪ٹھ غور کرُن تہٕ تِمن پزِ تِمن خٲطرٕ سُہ ٹایم سُہ وقت مُقرر کرُن تہٕ تاکہِ لوٗکن ہُنٛد یُس یہِ آب چھُ یہِ تہِ گژھِ نہٕ مُتٲثر کِہیٖنۍ یہِ گژھِ نہٕ گنٛدٕ کِہیٖنۍ یتھ چھِ اسہِ سۭتۍ نوٚم بسکیٖندار مُختلف گامن ہٕنٛدۍ وُنکیٚس یِم چھِ جمع گٔمٕتۍ ییٚتس تہٕ یِمنٕے پرژھو أسۍ کۭتیاہ مُشکلات چھِ تۄہہِ یِوان تُہۍ ؤنِو کۭتیاہ مُشکلات چھِ تۄہہِ یِوان ییٚمہِ آبہٕ دادِ یُس یہِ گنٛدٕ آب وسان چھُ تہٕ راتھ تہِ ٲسِو تُہۍ ونان أسۍ گٔے ڈوزر وٕچھنہِ تتہِ چھِ کٲم کران تِم باجر کھالان أسۍ روزان جناب یتھ ونان مطلب وٕچھان أسۍ چھِ کہِ یہِ چھُ اَسہِ نالے فیروز پورہ ییٚتنس أسۍ چھِ أتھۍ پٮ۪ٹھ بسان یتھ پٮ۪ٹھ چھِ أسۍ کم سے کم 20 گام بسان أسۍ گٔے راتھ برابر أسۍ گٔے اتھ یتھ ہچہِ آر ونان چھِ یتھ ہچہِ نالا ونان چھِ أسۍ وٲتۍ تور تہِ مگر پتہٕ وٕچھ اسہِ اوٚبرس منٛز چلان ڈوزر وٕچھ اسہِ یہِ آب واریاہ حالانکہِ اورٕ چھِ وسان تھوڑا بہت آز یہِ آب تھوڑا گنٛدٕ مگر ڈوزر چھُ کران تیوٗتاہ یہِ گنٛدٕ سُہ چھُ یہِ باجر کران امے آبہٕ سۭتۍ صاف لہذا چھِ أسۍ گورمنٹ انتظامیہس کران گُزٲرِش خاص کر چھِ أسۍ وٕنکیٚن کِس گورنر صٲبس کران گُزٲرِش اگر ہسا ژےٚ یِمن پٔرمِشن ایلاوُڈ کوٚرُتھ تہٕ ٹھیٖک چھُ اسہِ چھُ اَسہِ چھُنہٕ کانٛہہ اعتراض چھُنہٕ اسہِ کِہیٖنۍ مگر یِم کٔرِو سا نایٹس